السلام علیکم ورحمۃ اللہ وبرکاتہ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسان ٹھیٖک دوستو یَتھ ویٖڈیوَس منٛز وٕچھ اَسہِ أکِس وایرَل ویٖڈیو کِلپہِ مُتعلِق رِیَکشَن دِنہٕ وٲلۍ یُس زَن تُہۍ ہیٚکِو سِکریٖن پٮ۪ٹھ وٕچھِتھ دوستو یہِ ویٖڈیو کِلِپ چھِ وٕنکیٚنَس سوشَل میٖڈیاہَس پٮ۪ٹھ وایرَل چَلان اَتھ ویٖڈیو کِلپہِ منٛز ہیٚکِو تُہۍ وٕچھِتھ اَکھ نَفَر یُس زَن واریاہو نَفرو چھُکھ روٚٹمُت تُہۍ ٲسِو سونٛچان یہِ کُس چھُ یہِ نَفَر دوستو یہِ چھُ اَکھ نٲیِب تحصیٖلدار ییٚمِس لُکھ چھِ کَران سَلام سُے نٲیِب تحصیٖلدار چھُ وٕنکیٚنَس لُکَن کھۄرَن تَل یعنی دوستو یہِ چھُ وَنان مےٚ ترٛٲیِو یَلہٕ آخِر أمۍ کیٛاہ اوس یُتھ کوٚرمُت یا آن سٕپاٹ رَٹنہٕ یعنی دوستو واریاہ نفر آیہِ پَتہٕ یہِ روٚٹُکھ تُہۍ ہیٚکِو یہِ ویٖڈیو کِلِپ تہِ سِکریٖن پٮ۪ٹھ وٕچھِتھ أمۍ چھِ رٔٹمٕژ رِشوَت تہٕ پَتہٕ چھِ آمُت یہِ آن سٕپاٹ رَٹنہٕ رِشوَت رَٹان رَٹان چھِ آمُت یہِ رَٹنہٕ دوستو یہِ چھِ بَڑٕ شرمندگی ہُنٛد واقعہ یُس اَکھ نٲیِب تحصیٖلدار تقریٖباً 60-90 ساس آسہِ ہے تَنخواہ نِوان دوستو 5,000-10,000 رۄپیَن پٮ۪ٹھ کُن تٔمۍ پَنُن عزت وٕنکیٚنَس یعنی دوستو یہِ گوٚو وٕنکیٚنَس سارے عام بے عزت اگر تُہۍ وٕنکیٚنَس ترٛٲیِو نظر کوٚرَپشَن لِحاظ چھِ یِوان کَشمیٖر دوٚیمِس نمبرَس پٮ۪ٹھ بیٚیہِ چھِ دوستو سون پاک مذہب اِسلام چھِنہٕ اَتھ دِوان اِجازت یعنی رِشوَت رَٹنَس اگر تُہۍ وٕنکیٚنَس ترٛٲیِو نظر سٲنِس کَشمیٖرَس منٛز چھِ دۄہ کھۄتہٕ دۄہ زیادٕ رِشوَت خوری بَڑان یعنی دوستو ییٚتہِ چھِ کینٛہہ اَفسَر تِتھۍ بہٕ چھُس سٔروین ہُنٛد وَنان کینٛہہ چھِ تِتھۍ یِم غریٖب لوٗکَن چھِ پٔٹان باقٕے دوستو بیٚیہِ یِمو تہِ چھُکھ نہٕ یہِ ٹھیٖک کوٚرمُت کِہیٖنۍ یِمو یہِ روٚٹمُت چھُکھ اگر یِمو رَچیکھ یِمَن اوس یُتھ کَرُن پُلیٖسَس حوالہٕ مگر دوستو یِمو چھُکھ یہِ روٚٹمُت تھوٚومُت أکِس جایہِ آمٕتۍ چھِ سٲری اَپٲرۍ محلہٕ وٲلۍ لٔگمٕتۍ أمِس وٕچھنہِ غلطی گٔیے دوستو أمِس غلطی چھِ پرٛٮ۪تھ أکِس گژھان مگر دوستو یِمَن تہِ پَزِ ہے نہٕ ایک کَرُن کینٛہہ بیٚیہِ کٔرۍزیو خۄدا صٲبَس کُن یِہوٚے دُعا خۄدا صٲبَس سٲنِس کَشمیٖرَس بَچاو کیٛازِکہِ دوستو ییٚتہِ چھِ دۄہ کھۄتہٕ دۄہ تِم حرکت گژھان نَم دوستو اَسہِ سوٗنٛچتہِ ہٮ۪کو نہٕ بیٚیہِ اگر تۄہہِ میون پیج وٕنہِ فالو آسیو کَرنَے تھوٚمُت یہِ کٔرۍزیو فالو بیٚیہِ کٔرۍزیو میٲنۍ یوٗٹیوٗب چَنَل سَبسکرایب یا زَن آسہِ کٲشُر بوے وۄنۍ دِیِو بٲسۍ اِجازت خُدا حافِظ.